کیٛاہ تُہۍ چھِوا یژھان بوزُن تِمن دۄن ہُنٛد ناو، یِمو زن سون یہِ چیلنج زیوٗن تہٕ یِمو زن انعام کوٚر حٲصِل؟ ؤلِو یتھ ویڈیوس منٛز ونو۔ البتہ تۄہہِ سارنٕے چھِ گُزٲرِش، یہِ ویڈیو وٕچھزیو ٲخرس تانٮ۪تھ، یتھ منٛز ونو کینٛہہ اِمپاٹنٹ کتھ، یِم زن تُہنٛدِ خٲطرٕ واریاہ زیادٕ اہم آسن۔ ؤلِو یہِ ویڈیو کٔرزیو شیئر ضروٗری۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند متعال کٔرِن تُہنٛز یہِ شب بیدٲری قبوٗل، خداوند متعال کٔرِن تُہنٛز یہِ شب قدر قبوٗل، خداوند متعال کٔرِن سٲنۍ تمام نیک حاجات روا۔ خوشخبری تہِ چھِ تہٕ افسوسٕچ کتھ تہِ چھِ۔ افسوسٕچ کتھ چھِ تِمن عزیز، تِمن برادرن خٲطرٕ، یِم برادر چھِ کمٕے چھِ پرٛٮ۪تھ کُنہِ فیٖلڈس منٛز کٲم کران، چاہے أسۍ قرٲنی فیٖلڈس منٛز ونو یا باقین فیٖلڈن منٛز۔ ییٚلہِ تہِ أسۍ وٕچھو، البتہ خواران یِم زن چھِ، یِہنٛدِ خٲطرٕ چھِ خوشخبری زِ پرٛٮ۪تھ کُنہِ جایہِ چھِ اکھ کوٗر یِوان فٔسٹ، سیکنڈ، تھٲڈ۔ یِتھَے کٔنۍ چھِ سٲنِس یَتھ چیلنجس منٛز یِمو زن پوزِشن أنۍ، اَسہِ ٲس پتہ زِ شاید تِمو منٛز چھِ اکھ لڑکہٕ تہٕ مگر بلکہِ سۄ تہِ چھِ اکھ کوٗرٕے تہٕ سۄ تہِ چھِ محنت کران قرآنس پٮ۪ٹھ۔ آز ونو أسۍ یتھ ویڈیوس منٛز تِہُنٛد ناو تہٕ یہِ انعام چھُ اَسہِ تِمن خٲطرٕ تھوٚومُت، یِتھ کٔنۍ اَسہِ ووٚن تۄہہِ، یہِ انعام دِمو أسۍ تِمن پننہِ طرفہٕ۔ امہِ برونٛہہ زِ أسۍ ونو تِمن دۄن ہُنٛد ناو، تہٕ تُہنٛدِس خدمتس منٛز چھِ عرض زِ نہ چھِ اَسہِ یوٗٹیوٗب طرفہٕ کانٛہہ پونٛسہٕ یِوان، نہ چھِ اَسہِ فیس بُک طرفہٕ کانٛہہ پونٛسہٕ یِوان۔ ہاں، اگر تُہۍ یژھان چھِو یتھ کامہِ منٛز اَسہِ مدد کرٕنۍ، یا مثلاً أسۍ چھِ قرٲنی کلاس تُہنٛدِ خٲطرٕ اپلوڈ کران، تہٕ تَمہِ پتہٕ یِم زن کمپٹِشن أسۍ تھاوان، آرگنایز کرو انشاءاللہ وارٕ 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 وارٕ، تتھ منٛز یِم أسۍ پتہٕ انعامات دِمو بچو، سُہ دِمو أسۍ تُہنٛدِ طرفہٕ، یِمو زن کنٹربیوٗٹ آسہِ کوٚرمُت۔ تہٕ بہٕ چھُس کران تۄہہِ سارنٕے گُزٲرِش، اگر تُہۍ یژھان چھِو یتھ ماہِ مبارک رمضانس منٛز کینٛہہ کنٹربیوٗٹ کرُن، ہاں، تُہنٛدِس أکِس أکِس رۄپیہِ آسہِ ویلیوٗ۔ اگر تُہۍ یژھِو کنٹربیوٗٹ کرُن، تُہۍ ہیٚکِو کٔرِتھ، تُہۍ ہیٚکِو میٲنِس نمبرس پٮ۪ٹھ رٲبطہٕ کٔرِتھ، بہٕ ہٮ۪کو تۄہہِ ؤنِتھ تُہۍ کِتھ کٔنۍ ہیٚکِو کنٹربیوٗٹ تہٕ یتھ کامہِ منٛز اَسہِ مدد کٔرِتھ۔ تہٕ یہِ چھِ واقعاً اکھ نیک کٲم، اَمہِ سۭتۍ ہیٚکہِ باقین تہِ مدد میٖلِتھ۔ تہٕ بیٛاکھ اکھ کتھ وَنو أسۍ تُہنٛدِس خدمتس منٛز یہِ زِ یِم تہِ ویڈیو أسۍ انشاءاللہ شبِ قدرٕ پتہٕ اپلوڈ کرو، تِم آسن سٲری تُہنٛدِ خٲطرٕ فٲیدٕ مند۔ تہٕ تِموٕے ویڈیو منٛز آسہِ پتہٕ انشاءاللہ کمپٹِشن تہِ، یا یِتھَے کٔنۍ تِلاوت کمپٹِشن تہِ آسہِ۔ تہٕ تۄہہِ سارنٕے گُزٲرِش، تِم ویڈیو وٕچھزیو سۄ سیٖریٖز۔ یِتھَے کٔنۍ اوس اَسہِ أکۍ عزیٖزن کمنٹ لیٖچھمٕژ زِ تُہۍ ہسا چھِو کلاس کران سٹارٹ، پتہٕ چھِو تُہۍ اَڑِکُے تھاوان۔ مگر أسۍ چھِ انشاءاللہ تۄہہِ سۭتۍ یہِ وعدٕ کران زِ یِم کلاس أسۍ سٹارٹ کٔرۍ، یِم چھِ سارنٕے خٲطرٕ روزان یِم مُفیٖد تہٕ بیٚیہِ روزان انشاءاللہ ہمیشہِ کنٹِنیوٗ۔ ہاں، اگر تٲخیٖر آسہِ گژھان، ہفتس منٛز اَکُے کلاس یا زٕے کلاس، البتہ کلاس روزان کنٹِنیوٗ، تُہۍ ہیٚیِو نہٕ ٹینشن کٕہٕنۍ۔ مگر تُہنٛز سپورٹٕچ چھِ اَسہِ یہِ ضروٗرت۔ بیٛاکھ اَکھ کَتھ وَنہٕ بہٕ، چوٗنٛکہِ یوٗٹیوٗبَس پٮ۪ٹھ چھِ اَسہِ تقریٖباً 8000 کھۄتہٕ زیادٕ سبسکرایبر، مگر وٕچھان چھِ اَسہِ 200-300 لُکھ۔ اَمیُک معنی چھُ یہِ زِ یِم اَسہِ 8000 چھِ، تِم چھِنہٕ وٕچھان کینٛہہ، بلکہِ تِم چھِ نیٚبرِم یا کَتِکۍ چھِ سبسکرایبر، اَسہِ چھِنہٕ پَتہ کِہیٖنۍ۔ البتہ بہٕ ہٮ۪کہٕ تۄہہِ یہِ ؤنِتھ زِ تُہۍ ہیٚکِو یہِ سٲنۍ یہِ چینل، چاہے تُہۍ فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، چاہے تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، یہِ واتنٲیِو تُہۍ تمام تِمن کٔشیٖرِ ہِنٛدٮ۪ن دوستن تانٮ۪تھ، یِم زن یژھان چھِ قرآنس پٮ۪ٹھ کٲم کرٕنۍ، یِم زن یژھان چھِ قرآن صحیح طریٖقس منٛز ہیٚچھُن، چاہے تِمو مکتب آسہِ پوٚرمُت یا نہ آسٮ۪کھ پوٚرمُت، تِہنٛدِ خٲطرٕ چھِ یہِ واریاہ زیادٕ اِمپاٹنٹ۔ تہٕ بہٕ چھُس سارنٕے تۄہہِ عزیٖزن گُزٲرِش کران، سٲنۍ یوٗٹیوٗب چینل واتنٲیزیو پرٛٮ۪تھ کٲنٛسہِ تانٮ۪تھ۔ ہاں، اگر تۄہہِ سبسکرایب آسیو کرنَے، سبسکرایب تہِ کٔرۍزیو تہٕ سون ویڈیو تہِ ٲسۍزیو وٕچھان، یہِ ٲسۍزیو شیئر کران پننٮ۪ن دوستن سۭتۍ۔ کُنہِ تہِ جایہِ اگر تۄہہِ خٲمی باسہِ ویڈیوس منٛز، تُہۍ ہیٚکِو سُہ کمنٹن منٛز لیکھِتھ، أسۍ ہٮ۪کو انشاءاللہ سۄ خٲمی پتہٕ دوٗر کٔرِتھ۔ انشاءاللہ یہِ مےٚ کتھ وَنہِ، انشاءاللہ تُہۍ مٲنِو یہِ تہٕ تُہۍ کٔرِو سٲنۍ یہِ چینل شیئر، چاہے تُہۍ فیس بُک پیجس پٮ۪ٹھ ٲسِو وٕچھان، تُہۍ کٔرِو سٲنۍ ویڈیوز انشاءاللہ۔ یِم اَسہِ زٕ، یِمو زن چیلنج زیوٗن، أکِس اوس ناو کوثر علی، البتہ تِم چھِنہٕ کوثر علی کینٛہہ، بلکہِ تِمو چھُ تھوٚومُت پننِس بٲے سُنٛد ناو، کہِ تِمن چھُ ناو پانس سیٖرت زہرا۔ سیٖرت زہرا چھِ بہتریٖن اکھ سٹوٗڈنٹ، یِم زن دارالقرآن سکلینس منٛز چھِ پران۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، یِہُنٛد ناو ووٚتھ اوترٕ، تہِ اوس دیُتمُت اصل پٲٹھۍ جواب، قرعہ اندٲزی منٛز ووٚتھ یِہُنٛد ناو۔ تہٕ أسۍ چھِ یِمن پننہِ طرفہٕ یہِ انعام، پننہِ طرفہٕ اکھ ہدیہ کران، انشاءاللہ یہِ واتناوو أسۍ یِمن تانٮ۪تھ۔ امہِ پتہٕ چھِ اَسہِ بیٛاکھ اکھ، یِمو زن یہِ چیلنج یُس زن اوس، اتھ منٛز اوسُکھ حصہٕ نِمُت، تہٕ یِہٕنٛز قرعہ اندٲزی منٛز تہِ ووٚتھ یِہُنٛد تہِ ناو۔ یِم تہِ چھِ ماگمے روزان، سیٖرت زہرا تہِ چھِ ماگمے روزان، تہٕ یِم تہِ چھِ روزان ماگمے۔ تہٕ یِمن چھِ ناو میٖر شازیہ۔ یِمن تہِ چھِ أسۍ پننہِ طرفہٕ مُبارک باد پیش کران۔ تہٕ تۄہہِ سارنٕے یِمو تہِ تَتھ کمپٹِشنس منٛز حصہٕ نیوٗ، خاص کر یِمن دۄن، یِمن اوس قٕسمت، تہٕ انشاءاللہ یِمن دِمو أسۍ پننہِ طرفہٕ یہِ انعام۔ تہٕ تۄہہِ سارنٕے عزیٖزن گُزٲرِش، یہِ ویٖڈیو کٔرِو پننٮ۪ن دوستن تام شیئر، تاکہِ اِنشاءاللہ شبِ قدرِ پتہٕ گژھو تُہٕنٛدِس خدمتس منٛز، یِمو بیٚیہِ اَکہِ لٹہِ۔ تہٕ یہِ سیٖریٖز یۄس زن چھِ تجویٖد سیٖریٖز تہٕ قرآن یُس زن ہیٚچھو أسۍ اِنشاءاللہ آرام سان۔ تہٕ اُمید چھُس کران زِ تۄہہِ آسیو یِم سٲنۍ ویٖڈیو پسنٛد یِوان، یِم ٲسۍزیو پننٮ۪ن دوستن تام شِیر کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔